مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تبارك وتعالى في القرآن الكريم والفرقان المجيد بعد أستعيذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا اتقوا الله وذروا ما بقي من الربا إن كنتم مؤمنين. فإن لم تفعلوا فأذنوا بحرب من الله ورسوله. وقال النبي صلى الله عليه وسلم: الربا 73 بابا، أيسرها مثل أن ينكح الرجل أمه. وقال أيضا: درهم ربا يأكل الرجل وهو يعلم أشد من 36 زنية. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي. رب زدني علما. آمين، آمين يا رب العالمين. السلام عليكم ورحمة الله وبركاته. آز چھُ چوٗنٛکہِ محرمُک رٮ۪تھ چلان اور 11 محرم 1443 چھُ آز تاریخ، اسلٲمی تاریخ، اور یِہوٚے چھُ سولر کیلنڈر مطابق، شمسی کیلنڈر مطابق 20 اگست 2021۔ چوٗنٛکہِ اسلٲمی کیلنڈر مطابق چھُ یہِ محرمُک رٮ۪تھ، اور محرمُک رٮ۪تھ چھُ ہجری کیلنڈرُک گۄڈٕنیُک رٮ۪تھ، یُس ہجری کیلنڈر حضرت عثمان غنی رضی اللہ عنہ سٕنٛدِس اشارس پٮ۪ٹھ حضرت عمر فاروق رضی اللہ عنہ پننِس دورِ خلافتس منٛز 16 ہجری منٛز شروع کوٚر۔ امی محرمُک چھُ گۄڈٕنیُک رٮ۪تھ، سُہ چھُ امی اسلٲمی کیلنڈرُک چھُ گۄڈٕنیُک رٮ۪تھ، سُہ چھُ ماہِ محرم یا محرم الحرام یتھ أسۍ ونان چھِ۔ اور یُس یہِ رٮ۪تھ چھُ، یتھ رٮ۪تس ٲسۍ ابتداہس منٛز دورِ جاہلیتس منٛز ونان مؤتمر، اور مؤتمرُک معنی گوٚو مشورٕ کرُن۔ عربٕکۍ تِم جاہلیتس منٛز یِم لُکھ ٲسۍ، تِم ٲسۍ اتھ رٮ۪تس منٛز مشورٕ کران۔ تمہِ موٗجوٗب اوس تِمو اتھ ناو تھوٚومُت مؤتمر۔ اور ییٚمہِ ساتہٕ زن پتہٕ اسلٲمی کیلنڈر، ییٚمہِ ساتہٕ دورِ خلافت عمر فاروق رضی اللہ عنہ سُنٛد آو، اتھ پیوٚو ناو محرم۔ اگرچہ یُس یہِ محرم چھُ، اتھ ٲس یہِ عظمت تہٕ فضیلت ٲسۍ عربٕکۍ تِم تتھ مشرک تہٕ دورِ جاہلیتس منٛز لُکھ تہِ مانان، مگر تِم ٲسۍ بعض اوقات ییٚلہِ تِمن جنگ آسہِ ہا کرُن، اتھ ٲس محرم امہِ موٗجوٗب ونان، تِکیازِ اتھ منٛز اوس جنگ کرُن حرام۔ مگر ییٚلہِ تِمن جنگٕچ ضروٗرت پیٚیہِ ہا، تِم ٲسۍ یہِ رٮ۪تھ مؤخر کران اور جنگ اتھ رٮ۪تس منٛز کران اور پتہٕ ٲسۍ بدل کانٛہہ رٮ۪تھ مُجرا گنڈان محرم۔ ییٚمہِ ساتہٕ زن قرآن آو، نبی صلی اللہ علیہ وسلم مبعوث گٔے، اسلامن کوٚر واضح بیان کہِ یہِ چھُنہٕ جٲیز یہِ محرمُک رٮ۪تھ مؤخر کرُن، ڈِلے کرُن۔ اور یُس یہِ محرمُک رٮ۪تھ چھُ، اتھ منٛز چھِ واریاہ تِم واقعات گٔمٕتۍ یِم زن اسلٲمی ہسٹری منٛز عظیم و شان چھِ۔ مثال کے طور پر رسول رحمت صلی اللہ علیہ وسلمن ہُنٛد مشہوٗر واقعہ، یُس تِمن سۭتۍ بایکاٹ آو کرنہٕ، سُہ تہِ آو أتھۍ رٮ۪تس منٛز کرنہٕ، شعبِ ابی طالبہ۔ اور اتی چھِ حضرت ابن عباس رضی اللہ عنہ أتھۍ زمانس منٛز شعبِ ابی طالبس منٛزٕے أتھۍ محرم کِس رٮ۪تس منٛز زٮ۪وان۔ اور أتھۍ محرم کِس رٮ۪تس منٛزٕے چھُ حضرت فاطمہ رضی اللہ عنہا سُنٛد نکاح حضرت علی رضی اللہ عنہ سۭتۍ یِوان کرنہٕ۔ اور امہِ بغٲر أتھۍ رٮ۪تس منٛز چھُ نبی رحمت صلی اللہ علیہ وسلم ہٕنٛز زوجہ حضرت خدیجہ رضی اللہ عنہا، یِہُنٛد بیٚیہِ حضرت ابو طالب، یِہُنٛد وفات تہِ سپدان۔ اور یِتھے کٲٹھۍ امہِ بغٲر مختلف واقعات چھِ اتھ منٛز امہِ بغٲر تہِ سپدیمٕتۍ۔ حضرت عثمان رضی اللہ عنہ چھِ أتھۍ رٮ۪تس منٛز امیر المؤمنین بنیمٕتۍ، خلیفہٕ بنیمٕتۍ۔ اور یِتھے کٲٹھۍ حضرت موسیٰ علیہ الصلوۃ والسلام یِم زن ٲسۍ، تِمن چھِ اللہ تعالیٰ ہن تہٕ تِمن تہٕ تِہنٛدِس قومس فرعون تہٕ فرعون سٕنٛدِ فوجس نِش آزٲدی اللہ تعالیٰ ہن ییٚتھۍ رٮ۪تس دِژمٕژ۔ اور فرعون تہٕ فرعون سُنٛد فوج یُس زن چھُ، سُہ چھُ ییٚتھۍ رٮ۪تس منٛز غرقِ آب آمُت کرنہٕ۔ اور یِتھے کٲٹھۍ یوسف علیہ الصلوۃ والسلام تہٕ تٔمۍ سُنٛد مول یعقوب علیہ الصلوۃ والسلام، یِہُنٛد ملاقات چھُ دُبارٕ ییٚتھۍ رٮ۪تس منٛز سپدان۔ اور یِتھے کٲٹھۍ یوسف علیہ الصلوۃ والسلام یِم زن کِہرِس منٛز ٲسۍ، تَمہِ کِہرِ منٛز چھُ تِمن سُہ قٲفلہٕ نٮ۪بر کران ییٚتھۍ رٮ۪تس منٛز۔ اور یِتھے کٲٹھۍ جیلہٕ منٛز چھِ تِم نٮ۪بر یِوان کرنہٕ ییٚتھۍ رٮ۪تس منٛز۔ الغرض، یِم چھِ مختلف واقعات یِم یتھ رٮ۪تس منٛز چھِ سپدان۔ اور ییٚتھۍ رٮ۪تس منٛز چھُ بیٛاکھ اکھ مسلمانن ہٕنٛز ہسٹری منٛز اکھ زبردست، یعنی زبردست غم زدہ تہٕ مایوس کرن وول واقعہ سپدان۔ اور سُہ چھُ حضرت حسین رضی اللہ عنہ سُنٛد وفات۔ سُہ چھُ تِہنٛز شہادت، یعنی تِم چھِ شہید یِوان کرنہٕ، تِہنٛز شہادت چھِ سپدان ییٚتھۍ رٮ۪تس منٛز، ماہِ محرمس منٛزٕے۔ اور یُس یہِ محرم دوٚپ اَسہِ، یہِ چھُ اسلٲمی کیلنڈرُک گۄڈٕنیُک رٮ۪تھ۔ اور یُس امہِ اسلٲمی کیلنڈر محرمُک یُس رٮ۪تھ چھُ، امہِ کِس 10مِس ڈیٹس چھِ دپان عاشورہ، یُس راتھ اوس عاشورہ۔ اور اہل سنت تہٕ بیٚیہِ اہل تشیع، اہل تشیع یعنی شیعہ، یِم دۄنوَے چھِ اتھ دۄہس خاص اکھ اہمیت دِوان، عاشورہ کِس دۄہس۔ دۄنوَے چھِ اتھ زبردست اہمیت بیان کران۔ اور یِم اہل سنت، یِمن شارٹس منٛز أسۍ سنی مسلمان چھِ ونان، تِم چھِ اتھ اہمیت امہِ موٗجوٗب دِوان، تِکیازِ رسول اللہ صلی اللہ علیہ وسلم چھُ ابتداہس منٛز امہِ دۄہ روزٕ تھاونُک حکم دیُتمُت۔ اور حضرت حسین رضی اللہ عنہ سُنٛد یُس شہادتُک واقعہ چھُ، سُہ چھُ نبی صلی اللہ علیہ وسلم ییٚمہِ دُنیا نیرنہٕ پتہٕ سپدیومُت۔ اس لیے اہل سنت والجماعت چھِ دپان، اتھ چھِ فضیلت أسۍ امہِ موٗجوٗب مانان، تِکیازِ امِچ فضیلت چھِ رسول رحمت صلی اللہ علیہ وسلمو بیان کٔرمٕژ، اور امہِ دۄہ روزٕ تھاونُک حکم کریاو رسول رحمت صلی اللہ علیہ وسلمو۔ اور امہِ پتہٕ آیہِ امہِ محرمٕچ روزٕ منسوخ کرنہٕ، یِم آسہٕ فرض گۄڈٕنیتھ، اور امہِ پتہٕ البتہ وُنہِ تہِ چھِ یِم مستحب تہٕ سنت امچہِ روزٕ تھاونہِ۔ اور رسول اللہ صلی اللہ علیہ وسلمو کوٚر اکھ وجہ امیُک یہِ بیان، امہِ دۄہ روزٕ تھاونُک، کہِ ییٚمہِ ساتہٕ مکہ پٮ۪ٹھ مدینہ آے اور مدینہس منٛز وٕچھکھ یہوٗدۍ امہِ دۄہ روزٕ تھاوان، اور ییٚلہِ وجہ معلوم کوٚرُکھ، تِمو فرمووُکھ، امہِ دۄہ حض چھِ اللہ تعالیٰ ہن اسہِ نجات دیُتمُت یہوٗدۍ قومس تہٕ موسیٰ علیہ الصلوۃ والسلامس فرعون سٕنٛدِ فوجہِ نِش نجات دیُتمُت اور فرعون غرقِ آب کوٚرمُت۔ یِہوٚے حض چھُ وجہ۔ اور رسول اللہ صلی اللہ علیہ وسلم چھِ امہِ ساتہٕ بیان یِمن کران، تیٚلہِ چھِ أسۍ زیادٕ تُہنٛدِ کھۄتہٕ حق تھاوان روزٕ تھاونُک، موسیٰ علیہ الصلوۃ والسلام سٕنٛز، یعنی، قرابت تہٕ نسبت کہِ وجہ سۭتۍ۔ اور نبی صلی اللہ علیہ وسلم چھِ روزٕ تھاونُک حکم دِوان۔ یِہوٚے وجہ چھُ، اہل سنت چھُ یِہوٚے وجہ فضیلتُک بیان کران۔ اور تتھ برعکس اگرچہ مےٚ دوٚپ وٕنۍ تہِ، حضرت حسین رضی اللہ عنہ سٕنٛز شہادت تہِ چھِ أتھۍ رٮ۪تس منٛز سپدیمٕژ۔ اور اہل سنت تہٕ اہل تشیع، سنی تہٕ شیعہ دۄنوَے چھِ پوٗرٕ مسلم ہسٹری منٛز اکھ بوٚڑ حٲدثہٕ قرار دِوان اتھ حضرت حسین رضی اللہ عنہ سٕنٛدِس شہادتس۔ اور یِم اہل تشیع یعنی شیعہ چھِ، تِمن نزدیٖک چھِ اتھ دۄہس، یعنی عاشور کِس دۄہس، پوٗرٕ ؤریس منٛز ساروی کھۄتہٕ زیادٕ فضیلت۔ اور یُتھُے زن محرمُک ژٔنٛدٕر چھُ نیران، گۄڈٕنیُک ییٚمہِ ساتہٕ آسان چھُ، تتی پٮ۪ٹھ چھُ ماتم تہٕ غم تہٕ سوگ مناونُک سلسلہٕ شیعہ حضرات شروع کران۔ اور یِم تِہنٛزٕ مساجد چھِ، یِمن مساجدن تِہنٛزن ونان چھِ امام بارگاہ، تِم امام بارگاہن منٛز چھِ تِم مجالس تہٕ مختلف قٕسمٕکۍ مجلس تہٕ پروگرام منعقد کران۔ اور تِمن مجلسن منٛز چھِ تِم کربلاہُک واقعاتس متعلق روایتہٕ بیان کران۔ اور تتھ منٛز چھِ تِم مرثیہ تہٕ باقٕے نوحہ تہٕ بیٚیہِ ماتم تہٕ سوگ مناوان چھِ یِم سٲری 10 دۄہ یِم۔ اور دٔہمہِ دۄہ عاشورہ کہِ دۄہ چھُ پتہٕ تِہُنٛد یُس یہِ ماتم تہٕ سوگ تہٕ یہِ غم مناوُن چھُ، یہِ چھُ عروجس واتان۔ اور اتھ منٛز ییٚمہِ ساتہٕ یِم یہِ ماتم چھِ مناوان، اتھ منٛز چھِ یِم یعنی پننِس جسمس تہِ بعض اوقات یعنی پننیو اتھو سۭتۍ تہِ چوب دِوان، سیٖنس چوب دِوان، یا یِتھے کٲٹھۍ بعض اوقات چھُریو سۭتۍ تہٕ چانو سۭتۍ تہِ پننِس پانس زخمی کران۔ اور بلکہِ کینٛہہ نوجوان چھِ آمٕتۍ لبنہٕ یِم تہِ، یِم زن نارس پٮ۪ٹھ چھِ پکان، یِم چھِ اتھ منٛز یعنی یِم شیعہ حضرات یِم اعمال انجام دِوان۔ اور یُس یہِ کربلہُک یہِ واقعہ چھُ، یہِ کیازِ چھِ یِم دۄہ مناوان یِم؟ تِمن ہُنٛد مقصد چھُ یِم دۄہ مناونُک یہِ کہِ تِم چھِ دپان امہِ سۭتۍ چھُ یعنی غم تازٕ گژھان، یُس غم اہلِ بیتن، رسول رحمت صلی اللہ علیہ وسلمن ہٕنٛدِس خاندانس پٮ۪ٹھ آو تراونہٕ، تمیُک چھِ أسۍ یعنی یاد تازٕ کران۔ تمِچ تازٕ یاد کرنہٕ کہِ غرضہٕ چھِ أسۍ یہِ ماتم مناوان، یہِ سوگ مناوان، یہِ جلوس تہٕ یِم مجالس تہٕ محفل منعقد کران۔ اور اتھ منٛز یِم مجالس منعقد کرنس منٛز چھِ تِم بعض اوقات تِم چھِ بازرن منٛز نیران اور مختلف جاین کُنتھ نیران، اور تتھ منٛز چھِ بعض اوقات تِم کربلہُک سُہ منظر یعنی بناونُک کوٗشش کران، یتھ منٛز زن بعض اوقات کینٛہہ لڑکہٕ چھِ تہِ تہِ کران کہِ یِم اتھ کربلا کِس مٲدانس منٛز یعنی زندٕ بچے، تِمن چھِ اور تِم آے، تِمن متعلق چھِ تِم بعض اوقات یہِ کران کہِ چینہٕ گنڈان أڑۍ پننِس پانس، چینن کُن بند کران، اور امہِ پتہٕ چھُ امہِ کہِ ذٔریعہٕ تِم تصور دِوان کہِ یِم چھِ تِمن افرادن ہٕنٛز یاد دہانی یِم زن اتھ کربلا کِس مٲدانس منٛز یعنی بچے اور تِم پتہٕ زنجیرن تہٕ جیلس آیہِ برنہٕ۔ یِتھ کٲٹھۍ چھِ یِم امیُک منظر کشی تہٕ عملی تصویر کشی کران۔ اور یہِ چھُ سُہ واقعہ یُس زن یتھ محرمس منٛز چھُ سپدیومُت۔ اور یوٚتام زن اہل سنتُک چھُ تعلق، اہل سنت تہٕ سنی مسلمان چھِ یِمن سارنٕے چیٖزن، یِمن سارنٕے رسوٗمن بدعت تہٕ ناجٲیز سمجھان۔ اور دپان چھِ اسلامس منٛز چھنہٕ یِمن چیٖزن ہٕنٛز کانٛہہ گُنجٲیش کینٛہہ۔ یہِ چھُ سنی مسلمان دپان۔ تِم چھِ دپان تِکیازِ رسول اللہ صلی اللہ علیہ وسلمو فرمو، یُس یعنی کٲنٛسہِ ہٕنٛدِس گُزرنس پٮ۪ٹھ غم یُس زن چھُ غمُک یعنی اظہار، سُہ چھُ ترٛٮ۪ن دۄہن، ترٛیٚیو کھۄتہٕ زیادٕ نہٕ کینٛہہ۔ اس لیے نمبر 1 دلیل چھِ تِم یہِ دِوان۔ اور نمبر 2 دلیل چھِ تِم یہِ دِوان کہِ رسول رحمت صلی اللہ علیہ وسلمو کوٚر منع پنُن سیٖنہٕ، سیٖنٕکۍ پلو ژٹٕنۍ، سیٖنہٕ وایُن، مس کھُنزُن، یِم جاہلیتٕکۍ چیٖز کرٕنۍ کوٚر منع رسول اللہ صلی اللہ علیہ وسلم۔ اور بیٛاکھ اکھ چیٖز چھِ تِم یہِ بیان کران کہِ قرآنن کوٚر صبر بیان۔ قرآنن دوٚپ، یِم تۄہہِ مصیبت ییٖنو، تِمن مصیبتن پٮ۪ٹھ کٔرِو صبر۔ یِم چھِ اہل سنتس جواب دِوان اور یِم چھِ یعنی امہِ موٗجوٗب اتھ ناجٲیز تہٕ بدعت قرار اہل سنت دِوان۔ امہِ پتہٕ یُس یہِ سون اصلی موضوع چھُ، سُہ چھُ یِہوے انشاءاللہ آز، سُہ چھُ زٕ چیٖز۔ اختتامس پٮ۪ٹھ اگر ٹایم بچو، پٔتمِس ٹاپکس ریلیٹڈ، سوٗدس تہٕ تجارتس ریلیٹڈ کینٛہہ چیٖز مختصراً بیان کرٕنۍ۔ اور تمہِ برونٛٹھ اتھ محرمس متعلق یِم زن مسلمانن ہٕنٛز زٕ بٔڑ جمٲژ چھِ، اکھ گوٚو سُنی تہٕ بیٚیہِ گوٚو شیعہ، یِہُنٛد اکھ تعارف بیان کرُن چھُ سون مقصد۔ یہِ تعارف چھُ ابتداہس منٛز یاد تھاوُن یہِ کہِ یہِ چھُنہٕ ییٚمہِ غرضہٕ کینٛہہ کہِ أسۍ تُلو پانہٕ ؤنۍ جھگڑٕ تہٕ فساد، بلکہِ یہِ چھُ امہِ غرضہٕ أسۍ سمجھو أکِس اکھ سٕنٛز یعنی عقاید کیٛاہ چھِ، نظریات کیٛاہ چھِ، تِہُنٛد مانُن زانُن کیٛاہ چھُ، سُہ سمجھنٕچ کرو أسۍ کوٗشش، تاکہِ اکھ أکِس اکھ متعلق یِم اَسہِ مختلف غلط فہمی چھِ، تِم تہِ ہیٚکن کینٛژھا دوٗر گٔژھِتھ، اور یہِ کینٛژھا حقیٖقتس منٛز اختلاف چھُ، سُہ تہِ ہیٚکہِ اَسہِ برونٛٹھ کُن واضح گٔژھِتھ۔ امہِ موٗجوٗب چھُ اَسہِ انشاءاللہ الرحمن یِمنٕے متعلق ابتداہس منٛز بیان کرُن مقصد۔ گۄڈٕنیُک اکھ چیٖز یُس زن لفظ چھُ شیعہ۔ یُس لفظ شیعہ چھُ، ییٚمہِ ساتہٕ أسۍ عربی ڈکشنری منٛز وٕچھان چھِ، عربی ڈکشنری منٛز چھِ شیعہ لفظ ونان پارٹی تہٕ جمٲژ۔ اور قرآنِ کریٖمس منٛز چھُ یِہوے لفظ شیعہ استعمال گوٚمُت أتھۍ میٖنِنٛگس، پارٹی، جمٲژ تہٕ گِروہ کِس میٖنِنٛگس منٛز، مُختٔلِف جایَن قرآنس منٛز۔ اور یوٚتام زن تشیعی چھُ، تشیعی چھُ ونان کتھ، تشیعیُک مطلب گوٚو جماعت بناوٕنۍ، کانٛہہ پارٹی بناوٕنۍ، کانٛہہ گِروہ بناوُن۔ شیعہ گوٚو گِروہ، جماعت، اور تشیع گوٚو کانٛہہ جماعت، گِروہ، پارٹی بناوُن۔ ییٚمہِ ساتہٕ أسۍ صحابہن ہٕنٛدِس زمانس منٛز وٕچھان چھِ، یہِ لفظ کوٚر صحابہو تہِ استعمال۔ اور صحابہن ہٕنٛدِس زمانس منٛز ٲس کُنہِ تہِ جمٲژ خٲطرٕ، کُنہِ تہِ پارٹی خٲطرٕ یہِ لفظ شیعہ استعمال گژھان۔ یہِ اوس نہٕ مخصوٗص تِمنٕے یوت خٲطرٕ کینٛہہ، یِمن آز خٲطرٕ استعمال چھُ گژھان۔ تتھ زمانس منٛز اوس کُنہِ تہِ جمٲژ خٲطرٕ استعمال گژھان، تِکیازِ عربی زبٲنۍ منٛز چھِ یہِ پارٹی تہٕ جمٲژ ونان۔ اور ییٚمہِ ساتہٕ زن حضرت علی رضی اللہ عنہ تہٕ حضرت معاویہ رضی اللہ عنہ، یِمن ییٚمہِ ساتہٕ پانہٕ ؤنۍ یعنی اختلاف راے سپدیو، اور اختلاف راے پتہٕ یِم زن حضرت علی رضی اللہ عنہ سٕنٛدِ طرفہٕ ٲسۍ، تِمن آو وننہٕ شیعانِ علی، یعنی علی رضی اللہ عنہ سٕنٛز جماعت، علی رضی اللہ عنہ سٕنٛز پارٹی تہٕ گِروہ۔ اور بیٚیہِ طرفہٕ یِم زن حضرت معاویہ رضی اللہ عنہ سٕنٛدِ طرفہٕ ٲسۍ، تِمن آو وننہٕ شیعانِ معاویہ رضی اللہ عنہ، یعنی شیعانِ معاویہ، معاویہ رضی اللہ عنہ سٕنٛدِ طرفہٕ یِم زن ٲسۍ۔ گوٚو یِمن دۄن جمٲژن پیوٚو ناو شیعانِ دۄنوٕنی، أکِس شیعانِ علی، علی رضی اللہ عنہ سٕنٛز جماعت، بیٚیہِ شیعانِ معاویہ، یعنی معاویہ رضی اللہ عنہ سٕنٛز جماعت۔ یہِ پیوٚو یِمن ناو۔ اور موجودہ دور، أزکِس زمانس منٛز یُس زن شیعہ چھُ، یہِ شیعہ چھُ سُنی مسلمانن، یِمن سُنی چھِ شارٹس منٛز دپان، اصلی چھِ اہل سنت ونان۔ سُنی یا اہل سنتو پتہٕ مسلمانن ہٕنٛز بٔڑ بار اکھ جماعت یۄس زن چھِ، سۄ چھِ شیعہ۔ اور امِچ پاپولیشن چھِ دُنیاہس منٛز 10 ٹُو 15%، یعنی ییٖژاہ مسلمانن ہٕنٛز ٹوٹل آبٲدی چھِ، ٹوٹل آبٲدی منٛز چھِ 10 پٮ۪ٹھ 15% مسلمانن منٛز شیعہ۔ اور باقٕے سُنی یِم زن چھِ، تِم چھِ 65 ٹُو 90% دُنیاہس منٛز، یعنی باقٕے ٹوٹل مسلمانو منٛز۔ اور یُس زن یہِ شیعہ چھُ، یُس زن یِم شیعہ چھِ، یِم کتہِ چھِ ساروی کھۄتہٕ زیادٕ؟ ایرانس منٛز چھِ ساروی کھۄتہٕ یِم زیادٕ۔ اور تتہِ چھُ مذہب تہِ، یعنی شیعہ مذہبٕے۔ ایرانس منٛز چھِ ساروی کھۄتہٕ زیادٕ، امہِ پتہٕ عراقس منٛز چھِ یِم، ایرانس منٛز ساروی کھۄتہٕ زیادٕ، امہِ پتہٕ عراقس منٛز۔ اور یِتھے کٔنۍ چھِ بیٚیہِ تہِ آذربائیجان، آذربائیجان یتھ زن حال حالٕے گٔیاو کینٛہہ پٔتمہِ ؤری جنگ۔ اچھا، آذربائیجان، اتہِ چھِ شیعہ۔ اور یِتھے کٔنۍ بیٚیہِ چھِ امہِ بغٲر یُس زن بحرین چھُ، اتہِ چھِ شیعہ۔ یِمن منٛز چھِ میجارٹی مسلمانن ہٕنٛز، کٕمن مسلمان؟ یعنی شیعہ۔ یعنی اتہِ چھِ یِمن جاین شیعہ لبنہٕ یِوان۔ تتھ برعکس لبنان، پاکستان، ہندوستان، یمن، کویت، یِم زن یِم یا عرب امارایٹس، UAE، یِمن جاین تہِ چھِ شیعہ موجود، شیعن ہٕنٛز بٔڑ اکھ جماعت، بٔڑ اکھ ماینارٹی موجود۔ ہُمن منٛز چھِ میجارٹی، ہُمن منٛز چھِ کثرت تِہنٛز، سُنی چھِ تِمن منٛز کم، مگر یِمن منٛز چھِ سُنی زیادٕ، مگر شیعہ چھِ یِمن منٛز پھر بھی یعنی جان مقدارس منٛز۔ اور ایران پتہٕ ییٚتہِ ساروی کھۄتہٕ زیادٕ چھِ شیعہ مسلمان لبنہٕ یِوان، شیعہ لبنہٕ یِوان، تِم چھِ پاکستانس منٛز اور تمہِ پتہٕ ہندوستانس منٛز۔ یوٚتام زن تعلق چھُ اہل سنت والجماعتُک، اہل سنت والجماعت چھُ دۄن وٲڈن ہُنٛد بنیومُت، بلکہِ ترٛٮ۪ن وٲڈن ہُنٛد۔ اکھ گوٚو اہل، بیٚیہِ گوٚو سنت، بیٚیہِ گوٚو جماعت۔ اہل گٔے لُکھ، سنت گوٚو نبی صلی اللہ علیہ وسلمن ہُنٛد طریٖقہٕ۔ اہل سنت چھِ تِمن دپان یِم زن نبی صلی اللہ علیہ وسلمن ہٕنٛز سنتس مانن وٲلۍ آسن۔ اور جماعت، جماعت کتھ چھِ ونان؟ یاد تھاوُن چھُ، یہِ چھُ سُہ وٲڈ، یہِ جماعت لفظ چھُ سُہ وٲڈ یُس ساروی کھۄتہٕ زیادٕ غلط استعمال چھُ گژھان، بلیک میل چھُ گژھان۔ اتھ چھِ مختلف جمٲژ پننہِ پننہِ مقصد خٲطرٕ استعمال کران، حالانکہ حدیثس منٛز ییٚمہِ خٲطرٕ جماعت چھُ استعمال گوٚمُت، سُہ کیٛاہ چھُ؟ حدیث کٮ۪ن کتابن منٛز سُہ چھُ، صحابہن ہٕنٛدِس زمانس منٛز ٲس مختلف جمٲژ، مختلف جمٲژ ٲس تتہِ۔ یِم زن صحابہ ٲس اور مسلمانن ہٕنٛز اکثریت ٲس، تِم روٗزۍ نہٕ کُنی جمٲژ سۭتۍ، کُنی پارٹی سۭتۍ۔ تِمو کوٚر پریفر روزُن یتھ سۭتۍ حکوٗمت ٲس۔ یعنی مسلمانن ہٕنٛز یۄس تمہِ ساتہٕ حکوٗمت ٲس، اکثریت مسلمان روٗزۍ تٔتھۍ سۭتۍ۔ حکوٗمتس ٲسۍ دپان جماعت اور امیر ٲسۍ دپان کتھ؟ مسلمانن ہٕنٛدِس حکمرانس۔ یہِ گوٚو پتہٕ مختلفو کوٚر یہِ مختلف پرپز خٲطرٕ استعمال اور پتہٕ درٛاے اتھ کینٛہہ سنگین نتائج تہِ۔ حالانکہ حدیثس منٛز ید اللہ علی الجماعہ، اللہ تعالیٰ سُنٛد اتھٕ، مراد اللہ تعالیٰ سُنٛد اتھٕ چھُ جماعتس پٮ۪ٹھ۔ جماعت کیٛاہ چھُ مراد؟ اتھ چھِ سٲری نِوان پنُن پنُن جماعت یا یِتھے کٲٹھۍ، حالانکہ یہِ چھُ مراد حکوٗمت۔ تہٕ وننُک مطلب چھُ اتنس یہِ کہِ ییٚمہِ ساتہٕ صحابہن ہُنٛد زمانہٕ اوس، اتھ منٛز گٔے مختلف جمٲژ اور اکثریت یۄس مسلمانن ہٕنٛز ٲس، تِمو دوٚپ، أسۍ روزو نہٕ کُنی جمٲژ سۭتۍ، بلکہِ أسۍ کتھ سۭتۍ روزو؟ یتھ سۭتۍ یعنی مسلمانن ہٕنٛز حکوٗمت چھِ، تٔتھۍ سۭتۍ روزو أسۍ۔ اور تِمنٕے آو اصلس منٛز وننہٕ اہل سنت والجماعت، یعنی تِم مسلمان یِم زن نبی صلی اللہ علیہ وسلمن ہُنٛد طریٖقہٕ تہٕ سنت مانن وٲلۍ اور بیٚیہِ مسلمانن ہٕنٛز حکوٗمت تہٕ جماعت مانن وٲلۍ، تِمن پیوٚو ناو اہل سنت والجماعت۔ اور شیعہ بغٲر یۄس مسلمانن ہٕنٛز یعنی بیٛاکھ اکھ جماعت چھِ بٔڑ وٕنکیٚس، سۄ چھِ سُنی مسلمان، یِمن زن اہل سنت والجماعت چھِ پوٗرٕ ونان۔ تہٕ یِمنٕے چھِ شارٹس منٛز سنتس کُن نسبت کہِ وجہ سۭتۍ سُنی ونان، یعنی سنتٕکۍ مانن وٲلۍ۔ اور اہل سنت والجماعت گٔے وۄنۍ یِمے، یِم نبی صلی اللہ علیہ وسلمن ہُنٛد سنت اور نبی صلی اللہ علیہ وسلمن پتہٕ یۄس زن مسلمانن ہٕنٛز حکوٗمت ٲس، تتھ مانن وٲلۍ یِم ٲسۍ، تتھ ٲسۍ دپان اہل سنت والجماعت۔ اور موجودہ زمانس منٛز چھِ یِم سُنی تہٕ اہل سنت والجماعت چھِ دُنیاہس منٛز ٹوٹل مسلمان یۄس آبٲدی چھِ، تمیُک 60 ٹُو 85% چھُ دُنیاہس منٛز، یہِ 85 ٹُو 90% چھُ دُنیاہس منٛز یِم سُنی تہٕ اہل سنت والجماعت لبنہٕ یِوان۔ یِمو دۄیو جماعتو بغٲر چھِ بیٛاکھ اکھ مسلمانن منٛز اکھ جماعت، تِمن چھِ اباضیہ ونان۔ یِم اباضیہ یِم کٕم چھِ؟ حضرت علی رضی اللہ عنہ سٕنٛز یۄس جماعت ٲس، تتھ دپیاو أسۍ، تتھ ونان ٲسۍ شیعانِ علی۔ امی شیعانِ علی رضی اللہ عنہ سٕنٛز، علی رضی اللہ عنہ سٕنٛز جماعت شیعانِ علی منٛزٕے درٛاے کینٛہہ لُکھ نٮ۪بر۔ تِمو کٔر علی رضی اللہ عنہس خلاف بغاوت، بلکہِ تِمنٕے یوت نہٕ کینٛہہ، بلکہِ تِمو دیُت پننہِ بغٲر باقٕے سٲری مسلمان قتل کرٕنۍ جٲیز۔ باقٕے مسلمانن ہُنٛد مال استعمال کرُن جٲیز قرار۔ اور تِمن پیوٚو ناو خوارج۔ خوارج کٕم ٲسۍ؟ علی رضی اللہ عنہ سٕنٛز یۄس جماعت شیعانِ علی ٲس، تِموٕے منٛز درٛاے کینٛہہ نفر نٮ۪بر، کینٛہہ نٮ۪بر۔ تِمو بنٲے الگ جماعت۔ تِمنٕے پیوٚو ناو خوارج۔ یِموٕے خوارجو منٛزٕے چھِ کینٛہہ نفر وٕنہِ تہِ لبنہٕ یِوان، یِم زن تِہنٛدِ کھۄتہٕ تھوڑا چھِ شدت پسند کم، ہُم ٲسۍ زیادٕ شدت پسند خوارج۔ تِم ٲسۍ ییٚتنس تہِ مُسلمانن ہٕنٛز حکوٗمت وٕچھان، حکوٗمتس خلاف بغاوت کران۔ تِمو چھُ پوٗرٕ مُسلِم ہسٹری منٛز مُسلمان حکمرانن خلاف بغاوت کٔرمٕژ۔ اور یِہوٚے سونٛچ چھُ وٕنکیٚس تہِ واریاہن منٛز لبنہٕ یِوان، یُس خوارجن منٛز طور طریٖقہٕ اوس کہِ حکمرانن خلاف بغاوت کرُن، ییٚمہِ کہِ وجہ سۭتۍ یۄس حکمرانن ہُنٛد اگر کینٛہہ یعنی ظُلم و زیادتی اوس کم لیولہِ پٮ۪ٹھ، سُہ چھُ پتہٕ زیادٕ لیولہِ پٮ۪ٹھ پھٔہلان ییٚلہِ بغاوت گژھان چھِ۔ تہٕ یہِ چھُ ابتداہس منٛز یِموٕے خوارجو کٔرمٕژ۔ اور یِم خوارج ٲسۍ تمام مُسلمانن قتل کرُن جٲیز سمجھان، تِہُنٛد مال استعمال کرُن جٲیز سمجھان۔ یُتُے ووت نہٕ کینٛہہ، یِم ٲسۍ دپان کٲنٛسہِ شخصن تہِ کوٚر گۄناہہِ کبیرہ، سُہ گوٚو اسلام منٛز خٲرج۔ اور تمہِ کہِ وجہ سۭتۍ گژھِ سُہ ہمیشہِ جہنمس۔ یعنی بظٲہِر ٲسۍ یِم زبردست مُتقی، زبردست پرہیزگار۔ وجہ کیٛاہ گوٚو؟ یِم کیٛازِ درٛاے علی رضی اللہ عنہ سٕنٛز جمٲژ منٛز نٮ۪بر؟ تتھ گوٚو وجہ یہِ کہِ علی رضی اللہ عنہ یِمو کوٚر، یِمو تہٕ بیٚیہِ حضرت معاویہ رضی اللہ عنہ کریو صلح کرنٕچ کوٗشش۔ مگر ییٚلہِ یِمو صلح کرنٕچ کوٗشش کریے، یِمو دوٚپ، اور یِمو کوٚر اتہِ اکھ فٲصلہٕ کرن وول مقرر۔ ییٚلہِ یِمو فٲصلہٕ کرن وول مقرر کوٚر، یِمو أنۍ قرآنٕچ آیت، اور قرآنٕچ آیت کٔرٕکھ غلط استعمال، اور امہِ کہِ ذٔریعہٕ دِتُکھ حضرت علی رضی اللہ عنہ تہِ، تٔمِس سۭتۍ یِم تہِ ٲسۍ، اور بیٚیہِ طرفہٕ ٲسۍ مُسلمانن ہٕنٛز بیٛاکھ جماعت، یعنی معاویہ رضی اللہ عنہ تہٕ تٔمِس سۭتۍ یِم زن ٲسۍ، یِم سٲری دِتِکھ قرار کٲفر۔ دوٚپُکھ، قرآنن چھُ بیان کوٚرمُت، "ان الحکم الا للہ"، کہِ فٲصلہٕ کرن وول چھُنہٕ کٕہٕنۍ اللہ تعالیٰ ہس بغٲر۔ یۄس اتھ آیتہِ مطلب اوس، سُہ کوٚرُکھ غلط استعمال۔ یِہوٚے آیت کٔرٕکھ کوٹ اور اتھ آیتہِ کوٚرُکھ غلط استعمال، مطلب۔ اور امہِ پتہٕ کٔرٕکھ بغاوت۔ تُہۍ وٕچھِو، وٕنکیٚس تہِ چھُ ایگزیکٹ یی یِوان کرنہٕ، یِہوٚے آیت چھِ یِوان کوٹ کرنہٕ، اور پتہٕ چھِ امہِ کہِ ذٔریعہٕ بغاوتہٕ خٲطرٕ افراد یِوان تیار کرنہٕ۔ حالانکہ علی رضی اللہ عنہ چھُ یِمن بار بار دپان، حضرت عبداللہ بن عباس رضی اللہ عنہ چھُ یِمن بار بار دپان، یہِ آیت چھِ حق، مگر یُس تۄہہِ اتھ آیتہِ مطلب کوٚروٕ، یہِ نہ حظ چھُو ٹھیٖک کینٛہہ۔ حالانکہ یِم زن حضرت عبداللہ بن عباس رضی اللہ عنہ، تِمو سمجھٲے یِم، اور امہِ پتہٕ 4000 چھِ پتہٕ واپس امہِ منٛز پھیران، یِمو خوارجو منٛز۔ اور یِموٕے خوارجو منٛز چھِ آز لبنہٕ یِوان نسبتاً شدت پسند کم، سۄ چھِ اباضیہ۔ اور یۄس یہِ اباضیہ چھِ، یہِ اباضیہ چھِ کتہِ لبنہٕ یِوان؟ یِم چھِ، عمان چھُ مُلک اکھ، عرب مُلک اکھ، تتہِ چھِ یِم لبنہٕ یِوان۔ بیٚیہِ امہِ بغٲر لیبیا، الجزیرہ تہٕ بیٚیہِ تنزانیہ، یِمن مُلکن منٛز چھِ یِم اباضیہ لبنہٕ یِوان وٕنکیٚس دُنیاہس منٛز۔ بلکہِ اتھ، یُس یہِ عمان چھُ، اتھ عمانس منٛز چھِ یِہٕنٛز حکوٗمت۔ تہٕ وننُک مطلب چھُ، یِم چھِ مُسلمانن بٔڑۍ ترٛےٚ جمٲژ وٕنکیٚس لبنہٕ یِوان۔ اور یِم جمٲژ چھِ، یِمن ترٛٮ۪نوٕنی جمٲژن چھُ پانہٕ ؤنۍ کینٛہہ چیٖز مُشترک، ترٛٮ۪نوٕنی۔ اور کینٛہہ چیٖز چھِکھ تِم یِم زن اختلافات چھِ، یِمن منٛز اختلافات چھِکھ، یِمن منٛز یعنی اختلاف راے چھُ یِمن پانہٕ ؤنۍ۔ اور یِمن چیٖزن منٛز یِمن پانہٕ ؤنۍ، یعنی یِم چیٖز یِمن منٛز مُشترک چھِ، تِم کٕم چھِ؟ تتھ منٛز گوٚو عقاید۔ عقاید چھِ یِمن ترٛٮ۪نوٕنی سیم۔ ترٛٮ۪نوَے چھِ توحید، رسالت، آخرتس مانان۔ شیعہ، سنی اور یِم اباضیہ، ترٛٮ۪نوَے۔ أسۍ چھِ جنرلس منٛز کتھ کران۔ پتہٕ چھِ آسان کینٛہہ تِم تہِ پرٛٮ۪تھ کُنہِ جمٲژ منٛز، یِم زن ہٹکے چھِ آسان الگ تھاوان عقاید۔ مگر عموماً چھِ أسۍ بیان کران، یہِ دلیل چھِ۔ بُنیٲدی یِم عقاید چھِ، تتھ منٛز چھُ یِمن ترٛٮ۪نوٕنی اتفاق۔ توحیدس منٛز، شرکٕچ سختی سان، یعنی ممانعت یِم ترٛٮ۪نوَے کران۔ اور یِتھے کٔنۍ محمد صلی اللہ علیہ وسلم چھُ اللہ تعالیٰ سٕنٛدۍ پیغمبر اور آخرت، یِمن چیٖزن پٮ۪ٹھ چھِ یِم ایمان تھاوان۔ اور یِتھے کٔنۍ جزا سزا، جنت، جہنم، یِمن سارنٕے چیٖزن پٮ۪ٹھ چھُ یِمن سارنٕے اختلاف۔ اور یُتُے ووت نہٕ کینٛہہ، بیٛاکھ اکھ چیٖز، سُہ گوٚو یہِ کہِ سُنت، قرآنس تہِ چھِ یِم سٲری مانان، قرآنس تہِ چھِ یِم سٲری مانان اور حدیث تہِ چھِ یِم سٲری مانان۔ یاد تھاوُن، سُنی، شیعہ اور اباضیہ، یِم ترٛٮ۪نوَے چھِ مانان حدیثس تہِ، مگر فرق چھِ ٲخرس پتہٕ یہِ۔ فرق کیٛاہ چھِ؟ فرق چھِ یہِ کہِ ہُمن چھُ حدیثُک پرکھنُک معیار اکھ سُنی مسلمانن، شیعہن چھُ اکھ، اور یِم زن اباضیہ چھِ تِمن چھُ بیٛاکھ۔ یعنی ہُہنٛدِ اعتبار چھُ اکھ حدیث ہیٚکہِ صحیح ٲسِتھ یہِ، یِہنٛدِ اعتبار ہیٚکہِ حدیث ضعیف تہِ ٲسِتھ، ہُہنٛدِ اعتبار تہِ ہیٚکہِ صحیح یا ضعیف ٲسِتھ۔ یعنی صحیح یا ضعیف کہِ اعتبار چھُ یِمن اختلاف، مگر حدیث چھا مانان؟ حدیث چھِ مانان۔ اور چونکہ ییٚلہِ یِمن حدیث کِس صحیح تہٕ ضعیف آسنس پٮ۪ٹھ اختلاف چھُ، امہِ موٗجوٗب یِہنٛز حدیث کتاب چھِ الگ الگ۔ یِم سُنی مسلمانن ہٕنٛز حدیث کتاب چھِ، تِم چھِ الگ، یِم شیعن ہٕنٛز حدیث کتاب چھِ، تِم چھِ الگ۔ یِہوٚے وجہ یُس یِمو حدیث کتابو پٮ۪ٹھ پتہٕ مسلہٕ مسٲیل یِن الگ اخذ کرنہٕ، حٲصِل کرنہٕ، تِم تہِ آسن الگ یقینی طور۔ یہِ چھُ۔ تہٕ یِتھے کٲٹھۍ یِم زن بُنیٲدی اعمال چھِ، بُنیٲدی اعمالن منٛز نماز، روزٕ، زکوٰۃ، حج، یِم تہِ چھِ یِم سٲری مانان، یِمن سارنٕے چیٖزن پٮ۪ٹھ چھُ یِمن اتفاق۔ اگرچہِ یعنی لۄکٕٹۍ لۄکٕٹۍ چیٖزن منٛز چھُکھ یِمن چیٖزن منٛز اختلاف، یعنی طریٖقس منٛز، طریٖقہٕ کیٛاہ چھُ امیُک، تتھ منٛز چھُ اختلاف یِمن تھوڑا۔ مگر نماز چھا مانان؟ آ، نماز چھِ مانان۔ اور فرض رکعت چھا سٲری مانان؟ آ، فرض رکعت کٔژ چھِ، کیٛاہ چھِ، تہِ تہِ چھِ سٲری مانان۔ یِتھے کٲٹھۍ روزٕ، یِتھے کٲٹھۍ زکوٰۃ، یِتھے کٲٹھۍ حج۔ مگر طریٖقس منٛز چھِ کینٛہہ جزوی تہٕ فقہی اختلافات لبنہٕ یِمن منٛز یِوان۔ اور یِتھے کٲٹھۍ نکاح یا طلاق چھُ، باقٕے آداب چھِ، جہادس رِلیٹڈ احکام چھِ، باقٕے اموٗرن متعلق تعلیٖمات اسلامٕکۍ، یِمن منٛز چھِ ترٛٮ۪نوَے یِم مُتفق تہٕ اتفاق تھاوان، مشترک۔ یِتھے کٲٹھۍ یُس زن اخلاقیات چھُ، اخلاقیاتس منٛز یعنی اصل اخلاقِ حسنہ چھِ سٲری مانان۔ پوٚز ونُن چھُ ٹھیٖک، پسندیدہ، اپُز ونُن چھُ غلط، یہِ چھِ سٲری مانان۔ اور یِتھے کٲٹھۍ باقٕے یِم زن یعنی عدل و انصاف کرُن، احسان کرُن، خشوع خضوع اور عاجزی انکسٲری، یِتھے کٲٹھۍ یِم سٲری چیٖز چھِ یِم مانان۔ اور یِتھے کٲٹھۍ ریا، تکبر، حسد، بغض، نفرت، غیبت، یِم چھِ بُرٕ چیٖز، یِم چھِ سٲری یِم مانان۔ یِم چھِ تِم چیٖز یِم زن یِمن منٛز یعنی متفق چھِ، یِمن منٛز چھُنہٕ کٕہٕنۍ تہِ اختلافات۔ اور امہِ پتہٕ یِمن چیٖزن منٛز یِمن وۄنۍ اختلاف چھِ، تِم کٕم چیٖز چھِ؟ تہٕ أسۍ کرو ییٚتنس تِمن اختلافن ہُنٛد ذٔریعہٕ، یعنی تِم اختلافات بیان، یِمو کہِ وجہ سۭتۍ یِمن منٛز واضح فرق چھِ گژھان، تِم لۄکٕٹۍ لۄکٕٹۍ اختلافات نہٕ کینٛہہ۔ اہلِ سُنت تہٕ اہلِ تشیع یعنی شیعہ تہٕ سُنی یِم زن چھِ، یِمن چیٖزن منٛز اختلاف لبنہٕ چھُ یِوان، تِمن ہُنٛد تعلق چھُ یا تِہنٛدٮ۪ن عقایدن سۭتۍ، یا ہسٹری سۭتۍ، یا یِتھے کٲٹھۍ، کیٛاہ چھِ دپان اتھ، فقہی چیٖز مسٲیلن سۭتۍ۔ یعنی یِمن چیٖزن منٛز شیعہ تہٕ سُنیَن پانہٕ ؤنۍ اختلاف چھُ، تِمن ہُنٛد تعلق چھُ یا یِہنٛدٮ۪ن عقایدن سۭتۍ، یعنی عقیدس سۭتۍ تعلق تھاوان، یا تاریخ تہٕ ہسٹری سۭتۍ تعلق تھاوان، یا فقہی مسٲیلن سۭتۍ تعلق تھاوان۔ مختصراً اگر أسۍ ونو، گۄڈٕنیُک اکھ چیٖز، شیعہ تہٕ سُنی یِمن منٛز کُس اختلاف چھُ؟ سُہ گوٚو اکھ، سُہ گوٚو حدیث نبوی۔ حدیث چٮ۪ن کتابن متعلق چھُ یِمن اختلاف۔ حدیث چٮ۪ن کتابن متعلق چھُ یِمن اختلاف۔ یِہُنٛد تفصیٖل کرو برونٛٹھ کُن بیان۔ یعنی ہُمن چھِ حدیث کتاب الگ، یِمن چھِ حدیث کتاب الگ۔ امہِ موٗجوٗب یُس یِمو حدیث کتابو پٮ۪ٹھ مسٲیل یِم اخذ کرن، تِم ہیٚکن تھوڑا کم کینٛژھا الگ ٲسِتھ۔ یہِ اگرچہِ سورُے چھُنہٕ یِمن منٛز الگ الگ کینٛہہ، یِہنٛز کتاب، حدیث کتاب، یِہنٛز حدیث کتاب، یِمن منٛز چھِ واریاہ چیٖز رلان، بلکہِ رلنٕے یوت نہٕ کینٛہہ، واریاہ راوی ییٚتہِ یِم بیان کرن وٲلۍ حدیث چھِ، تِم چھِ ییٚتہِ تہِ دۄنوٕنی جاین۔ اس لیے واریاہ کینٛژھا چیٖز چھِ ییٚتہِ تہِ تِمٕے، ییٚتہِ تہِ تِمٕے، مگر کینٛژن چیٖزن منٛز چھِ اختلافات تہِ۔ اس لیے ییٚمہِ ساتہٕ حدیث کتاب الگ چھِ، تِمن کینٛژن چیٖزن منٛز ہیٚکہِ اختلاف تہِ گٔژھِتھ اَتہِ طور طریٖقس منٛز۔ اکھ بُنیٲدی فرق چھِ یہِ حدیث چہِ کتابن ہٕنٛز یِمن سُنی تہٕ شیعہ مسلمانن ہٕنٛز۔ دوٚیِم اکھ چیٖز، سُہ گوٚو عقیدہ امامت۔ عقیدہ امامتُک تصور۔ شیعہن منٛز چھُ امامت دیٖن کیو بُنیٲدی، یعنی تعلیٖماتو منٛز بُنیٲدی، یعنی رُکُن اسلام دیٖنُک۔ یِم چھِ شیعہ ونان۔ اور مسلمان چھِنہٕ اتھ، یعنی دیٖن کیو بُنیٲدی تعلیٖماتو منٛز بیان کران کینٛہہ۔ امہِ کہِ وجہ سۭتۍ چھِ پتہٕ تِم دپان، یُس یہِ امام چھُ آسان، سُہ چھُ معصوم عن الخطا آسان، یعنی سُہ چھُ تمام گۄنہو نِش پاک آسان، تٔمِس ہیٚکہِ نہٕ کٕہٕنۍ تہِ غلطی گٔژھِتھ۔ اور تِمن چھِ 12 امام، اور تِم چھِ دپان تِمن سٲری چھِ معصوم۔ اور ییٚلہِ تِم معصوم چھِ، معصوم عن الخطا، اس لیے تِہنٛز کتھ چھِ تِمن نزدیٖک تِتھے کٲٹھۍ حجت، یِتھ کٲٹھۍ قرآن چھُ حجت، یِتھ کٲٹھۍ سُنت چھُ حجت، تِتھے کٲٹھۍ چھِ تِمن نزدیٖک کیٛاہ؟ یہِ تہِ حجت۔ یِم امامن ہٕنٛدۍ اقوال، تِہنٛدۍ اعمال تہِ حجت۔ اچھا، یہِ چھُ عقیدہ امامتس منٛز بیٛاکھ بُنیٲدی یِمن سُنی تہٕ شیعہن فرق۔ اور بیٛاکھ اکھ چیٖز یُس یِمن فرق چھِ کرن واجِنۍ، سُہ گوٚو اسلامی تاریخ یۄس زن چھِ، مسلم ہسٹری وٕچھنُک طریٖقہ کار۔ یِم چھِ مسلم ہسٹری اکہِ انداز پیش کران شیعہ، اور سُنی چھِ بیٚیہِ انداز یہِ ہسٹری، مسلمانن ہٕنٛز تاریخ پیش کران۔ مثال کے طور پر، یِم سُنی مسلمان تہٕ اکثریت مسلمان، تِم چھِ دپان حضرت ابوبکر رضی اللہ عنہ چھِ گۄڈنِکۍ خلیفہٕ، تِم چھِ گۄڈنِکۍ خلیفہٕ، اور تمہِ پتہٕ چھُ عمر، تمہِ پتہٕ چھُ عثمان رضی اللہ عنہم، اور تمہِ پتہٕ چھُ علی رضی اللہ عنہ۔ مگر ہُم چھِ دپان نہ، تِم چھِ اذانہِ منٛز تہٕ کلمس منٛز تہِ پران علی ولی اللہ، نمبر 1۔ نمبر 2، تِم چھِ ونان، یعنی یُس زن علی رضی اللہ عنہ چھُ، تِم چھِ بلا فصل ونان، یعنی تِم چھِ دپان منٛزس چھُنہٕ یِمن خلیفس کٕہٕنۍ، تِم چھِ گۄڈنِکۍ خلیفہٕ، تِم چھِ گۄڈنِکۍ خلیفہٕ۔ تِم چھِنہٕ ابوبکر، عمر، عثمان رضی اللہ عنہن گۄڈنیُک خلیفہٕ بیان کران کینٛہہ، بلکہِ تِم چھِ دپان یہِ اوس حق علی رضی اللہ عنہ، مگر ہُمو کوٚر یِہُنٛد حق غصب، اس لیے تِم چھِ ہُمن قرار دِوان غاصب۔ اور بعض اوقات زبردست تنقید تہِ تِمن کران، بعض اوقات کینٛہہ تِم یِم زن لعن طعن تہِ تِمن کران۔ انشاءاللہ یہِ اتھ متعلق کرو برونٛٹھ کُن بیان۔ اور یِتھے کٲٹھۍ بیٛاکھ اختلاف یُس زن یِمن شیعہ تہٕ سُنیَن درمیان چھُ، سُہ گوٚو صحابہن تہٕ اہلِ بیتن متعلق۔ سُنی مسلمان چھِ تمام صحابہن ادب و احترام کران تہٕ اہلِ بیتن۔ اہلِ بیتن ییٚلہِ اَسہِ لفظ ووٚن، اتھ منٛز چھِ یِوان گۄڈٕنیتھ اصلس منٛز، سُنی مسلمانن نزدیٖک چھُ اہلِ بیتس معنی اکھ، شیعہن نزدیٖک چھُ اہلِ بیتس معنی بیٛاکھ۔ شیعہ چھِ دپان اہلِ بیت گٔے صرف حضرت فاطمہ، نبی صلی اللہ علیہ وسلم، حضرت فاطمہ تہٕ بیٚیہِ حضرت علی تہٕ تِہنٛدۍ اولاد، تِہُنٛد خاندان بس۔ مگر سُنی مسلمان چھِ دپان اصلس منٛز چھِ اہلِ بیتن منٛز تِم گٔے نبی صلی اللہ علیہ وسلم تہٕ تِہنٛز ازواجِ مطہرات۔ مگر اتھ سۭتۍ سۭتۍ دیُت نبی صلی اللہ علیہ وسلمو پانہٕ کوٚرُکھ بیان احادیثن منٛز کہِ علی رضی اللہ عنہ، حسن و حسین، فاطمہ، یِم تہِ چھِ میٲنۍ اہلِ بیت۔ اور یِتھے کٲٹھۍ حضرت رقیہ، حضرت ام کلثوم، حضرت زینب، حضرت عثمان، یِتھے کٲٹھۍ حضرت رقیہ سُنٛد خاندار، زینب سُنٛد خاندار، تِم تہِ چھِ اہلِ بیتس منٛز شٲمِل۔ یِم چھِ اہلِ سُنت مسلمان مانان۔ اس لیے یِمن سارنٕے، اور امہِ بغٲر یِم زن صحابہ چھِ، یِمن ہُنٛد ادب و احترام کرُن، یِم چھِ سُنی مسلمان پنُن ایمان سمجھان۔ یِمن متعلق، کٲنٛسہِ تہِ متعلق گُستٲخی کرُن، یہِ چھُنہٕ سُنی مسلمان جٲیز سمجھان کینٛہہ۔ ہاں، البتہ یہِ چھِنہٕ سُنی مسلمان ونان کینٛہہ کہِ یِم چھِ معصوم عن الخطا۔ تِم چھِ دپان یِمن تہِ ہیٚکہِ کانٛہہ غلطی ٲسِتھ، مگر تتھ بُنیادس پٮ۪ٹھ تِمن سۭتۍ گُستٲخی کرٕنۍ، تِمن سب کرٕنۍ، تِمن لعن طعن کرُن، یہِ چھِنہٕ سُنی مسلمان جٲیز قرار دِوان کینٛہہ۔ تِمن گٔے پانہٕ ؤنۍ، صحابہن گٔے پانہٕ ؤنۍ کینٛہہ سیٲسی تہٕ اجتہٲدی اختلافات تہِ۔ تتھ بُنیادس پٮ۪ٹھ سُنی مسلمان چھِنہٕ جٲیز دِوان قرار کہِ یِمن لعن طعن یا اتھ بُنیادس پٮ۪ٹھ یِمن، یعنی، بُرٕ بلہٕ ونُن یا کٲنٛسہِ صحابیس متعلق بغض تھاوُن، نفرت تھاوٕنۍ، یہِ چھُنہٕ جٲیز سُنی مسلمان دِوان قرار کینٛہہ۔ تتھ برعکس یِم زن شیعہ چھِ، شیعہ چھِ مانان اکھ گٔے اہلِ بیتن، بیٚیہِ صحابہو منٛز محدوٗد تِمنٕے یوت صحابہن یِمو زن علی رضی اللہ عنہ سپورٹ کریو۔ اور یِم زن اتھ برعکس ٲسۍ، یِمو نہٕ تِمن ساتھ دیُت کینٛہہ، تِمن سارنٕے چھِ تِم، یعنی تِمن سارنٕے چھِنہٕ تِم، یعنی بعض اوقات چھِکھ نہٕ، کینٛہہ چھِ تِم تہِ یِم نہٕ تِمن صحابی چھِ ماننٕے، کینٛہہ چھِ تِم یِم زن تِمن متعلق ادب و احترامُک خیال چھِنہٕ کران کینٛہہ یا تِمن تنقید چھِ کران۔ یہِ توٚر فِکرِ؟ اور یِتھے کٔنۍ یِمن چھِ مختلف کیٹاگری شیعہن منٛز تہِ پتہٕ، کینٛہہ چھِ شدت پسند واریاہ زیادٕ، کینٛہہ چھِ یعنی معتدل۔ مثال کے طور پر شیعہو منٛز یۄس زن معتدل جماعت چھِ ساروی کھۄتہٕ زیادٕ، تِم گٔے یمنٕکۍ شیعہ۔ یمنس منٛز یِم زن شیعہ چھِ، تِمن چھِ دپان زیدی، زیدی شیعہ۔ زیدی شیعہ یِم زن ٲسۍ، تِم چھِ ساروی کھۄتہٕ نزدیٖک سُنی مُسلمانن، تِکیازِ تِم چھِنہٕ ابو بکر، عمر، عثمان رضی اللہ عنہن غاصب قرار دِوان، تِم چھِنہٕ یِمن پٮ۪ٹھ لعن طعن کران کینٛہہ۔ سُہ یی برونٛٹھ کُن تہِ۔ یُس زن، اگر تۄہہِ یاد آسہِ، بوٚڑ بار یُس زن سکالر تہٕ عالم چھُ، یُس زن خصوصاً سلفی مکتب فکرس منٛز زبردست پرنہٕ چھُ یِوان، سُہ گوٚو امام شوکانی رحمۃ اللہ علیہ۔ تِم امام شوکانی ٲسۍ اصلس منٛز گۄڈٕنیتھ أتھۍ سۭتۍ تعلق تھاوان، زیدی مکتبی فکرس سۭتۍ۔ اچھا، وننُک مطلب چھُ ییٚتنس، یہِ چھُ بیٛاکھ اکھ۔ تِم چھِ بعض یِم، یعنی سُنی مُسلمان، تِم چھِ سارنٕے صحابہن، اہلِ بیتن ہُنٛد احترام ضروٗری سمجھان۔ اور ہُم چھِ صرف تِمنٕے ہُنٛد، یِم زن اہلِ بیت چھِ تِہنٛدِ مُطابق، بیٚیہِ یِمو صحابہو علی رضی اللہ عنہ سپورٹ کریو۔ تتھ منٛز چھُ سلمان فارسی رضی اللہ عنہ تِہنٛدِ مُطابق، بیٚیہِ حضرت مقداد بن اسود، اور یِتھے کٔنۍ بیٚیہِ تہِ کینٛہہ گِنے چُنے صحابہ، تِمن چھِ تِم صحابہ مانان، تِمن چھِ تِم عزت تہٕ احترام کران، باقین چھُنہٕ تمہِ اندازُک تِم، باقین چھِ تِم تنقید کران، خصوصاً یعنی حضرت عائشہ رضی اللہ عنہا أمِس تنقید کران، اور یِتھے کٔنۍ حضرت ابو بکر، عمر، حضرت عثمان رضی اللہ عنہ، حضرت معاویہ رضی اللہ، یِمن چھِ تِم زبردست تنقید، بعض اوقات کینٛہہ لعن طعن تہِ کران۔ یہِ چھُ بیٛاکھ اکھ بُنیٲدی فرق سُنی تہٕ شیعہ ہن درمیان۔ اور یِتھے کٔنۍ بیٛاکھ یۄس زن فرق چھِ، سُہ چھُ متعہ۔ سُہ چھُ متعہس متعلق۔ متعہ کیٛاہ چھُ؟ متعہُک لفظی معنی گوٚو فٲیدٕ حٲصِل کرُن۔ اور متعہ چھُ یِوان وننہٕ، متعہ گوٚو سُہ ٹیمپوریری نکاح، عارضی نکاح۔ سُنی مُسلمان چھِ متعہ حرام سمجھان۔ یعنی شیعہن منٛز چھُ اکھ نکاحُک اکھ قٕسم، تتھ چھِ تِم متعہ دپان۔ سُہ چھُ عارضی متعہ یا عارضی نکاح۔ سُہ کیٛاہ گوٚو؟ اگر کانٛہہ شخص کُنہِ جایہِ گوٚو، سُہ ہیٚکہِ کینٛژن گھنٹن خٲطرٕ کٲنٛسہِ سۭتۍ نکاح کٔرِتھ تہٕ پنٕنۍ جنسی تعلقات أمِس سۭتۍ قٲیِم کٔرِتھ۔ اور تمہِ پتہٕ کرٮ۪س بیٚیہِ رۄخصت۔ یا کینٛژن دۄہن خٲطرٕ، یا کینٛژن ہفتن خٲطرٕ تہِ۔ أتھۍ چھِ تِم متعہ دپان۔ اور یہِ متعہ چھُ تِمن منٛز اکھ بہتریٖن عمل۔ کمن منٛز؟ شیعہن منٛز۔ اور سُنی چھِ اتھ برعکس دپان متعہ چھُ حرام، متعہ چھُ حرام۔ سُنی مُسلمان چھِ دپان یُس نکاح چھُ، سُہ چھُ امہِ غرضہٕ کرنہٕ یِوان، سُہ چھُ ییٚمی غرضہٕ کرنہٕ یِوان کہِ پوٗرٕ زندگی ساتھ دیُن۔ سُہ چھُنہٕ عارضی وقتہٕ خٲطرٕ کینٛہہ۔ سُنی مُسلمان چھِ دپان کہِ اگر یہِ متعہ جٲیز قرار دِمو، تیٚلہِ چھَنہٕ بدکٲری تہٕ اتھ کٕہٕنۍ تہِ فرق۔ عملی طور چھَنہٕ بدکٲری تہٕ اتھ کٕہٕنۍ تہِ فرق۔ اس لیے یِم زن سُنی مُسلمان، تِم چھِ اتھ یعنی ناجٲیز تہٕ حرام سمجھان۔ یہِ چھِ بیٛاکھ اکھ بُنیٲدی فرق سُنی تہٕ شیعہن درمیان۔ اور بیٛاکھ فرق یۄس زن چھِ سُنی تہٕ شیعہن، سُہ چھُ تقیہ۔ سُہ چھُ تقیہ۔ تقیہ کیٛاہ چھُ؟ تقیہ چھُ یعنی پنُن ایمان اور پنُن یہِ کینٛژھا أنٛدٕرۍ کِنۍ سُہ کھٔٹِتھ تھاوُن اور نیٚبرۍ ظٲہِر ہاوُن۔ ظٲہِرن ہاوُن بہٕ چھُسو تۄہہِ سۭتۍ۔ یُس یہِ تقیہ کرُن چھُ، یہِ چھُ شیعہن نزدیٖک چھُ یہِ افضل کٲم، بہتریٖن کٲم۔ اور أتھۍ بُنیادس پٮ۪ٹھ چھِ تِم دپان، علی رضی اللہ عنہ یۄس زن حضرت ابو بکر، عمر، عثمان رضی اللہ عنہ سٕنٛدِس زمانس منٛز تِمن ساتھ دیُت، تِم چھِ دپان، حقیٖقتس منٛز ٲسۍ نہٕ تِم تِمن سۭتۍ کینٛہہ۔ تِمن اوس أنٛدٕرۍ، تِم ٲسۍ تقیہس کٲم ہٮ۪وان تتہِ۔ تِمن اوس حقیٖقتس منٛز یعنی أنٛدٕرۍ کِنۍ بدل اکھ ایجنڈا۔ مگر ظٲہِر کوٚرُکھ نہٕ سُہ کینٛہہ، تِکیازِ طاقت اوس ہُمن نِش۔ اور سُنی مُسلمان چھِ دپان، یہِ چھُ بہتان لگاوُن علی رضی اللہ عنہ سٕنٛدِس شخصیتس پٮ۪ٹھ۔ امہِ کہِ وجہ سۭتۍ چھِ علی رضی اللہ عنہ سٕنٛدِ، یِم زن علی رضی اللہ عنہ سٕنٛز شخصیت پنٕنۍ کِنۍ صحیح ثٲبت کرنہٕ خٲطرٕ یہِ چیٖز بناوان چھِ، تِم چھِ حقیٖقتس منٛز علی رضی اللہ عنہ سٕنٛز ذات تہٕ شخصیت مجروح کران۔ تِم چھِ تِہنٛز شخصیت، یعنی تِہنٛز کردار، یعنی مجروح قرار دِوان۔ کیٛاہ علی رضی اللہ عنہ ٲسیا تیٚلہِ دوغلہٕ اِنسان، ڈیول پالسی تھاوَن وٲلۍ اِنسان؟ ہاں، سُنی مُسلمان، ہاں، اگرچہِ کینٛژن حالتن منٛز، مجبوٗری ہٕنٛدِس حالتس منٛز، یعنی جٲیز چھُ، بہتر چھُنہٕ کینٛہہ، جٲیز چھُ یہِ پنُن ایمان چھُپاوُن۔ مثال کے طور پر، کانٛہہ ظٲلِم چھُ، کٲنٛسہِ ظٲلمس برونٛٹھ کَن پنُن زُو بچاوُن، یہِ اگرچہِ جٲیز چھُ، مگر بہتر چھُنہٕ کینٛہہ۔ تتنس تہِ چھُ پنُن تٔمِس، یعنی سلطان الجائر یُس زن چھُ، یعنی ظٲلِم حکمرانس برونٛٹھ کَن کلمہ حق ونُن، یہِ چھُ بہتر۔ یہِ چھُ بہتر امہِ بجایہِ پنُن زُو بچاوُن۔ اگرچہِ اسلامن چھُ جٲیز دیُتمُت ہُتہِ کہِ زُو بچاوُن، مگر بہتر چھُنہٕ قرار دیُتمُت کینٛہہ۔ تہٕ مگر ہُم چھِ دپان یہِ چھُ بہتر عمل۔ اور أتھۍ بُنیادس پٮ۪ٹھ چھِ تِم پتہٕ دپان علی رضی اللہ عنہ ٲسۍ اصلی حقدار خلافتٕکۍ۔ تِمن ییٚلہِ یورٕ دپان پتہٕ تیٚلہِ کیازِ دیُت تِمو ساتھ ابو بکر، عثمان، عمر رضی اللہ عنہن؟ تِم چھِ تورٕ دپان تِمو کوٚر تقیہٕچ کٲم، تِمو ہیٚژ تقیہس کٲم، تِمن اوس أنٛدٕرۍ کِنۍ اصلس منٛز، یعنی تِم ٲسۍ نہٕ تتھ سۭتۍ کینٛہہ، تِمن سۭتۍ کینٛہہ، مگر ظٲہرن پیوٚو، طاقت اوس ہُمن نِش، اس لیے ظٲہرن پیوٚو تِمن تمِچ تابعدٲری کرٕنۍ۔ یہِ چھُ بیٛاکھ اکھ بُنیٲدی فرق سُنی تہٕ شیعہ مُسلمانن۔ اور بیٛاکھ اکھ چیٖز یُس زن چھُ، سُہ چھُ محرم الحرامٕکۍ یِم زن رسوٗمات چھِ۔ محرم یُتھُے رٮ۪تھ چھُ یِوان، یتھ منٛز چھِ مُختٔلِف قٕسمٕکۍ رسوٗم انجام یِوان دِنہٕ۔ تِم رسوٗم یِم زن چھِ، تِم چھِ اصلس منٛز شیعہن منٛز یِوان انجام دِنہٕ۔ اور اگرچہِ مُسلمانن پٮ۪ٹھ تہِ چھُ امیُک اثر پیومُت، سُنی مُسلمانن پٮ۪ٹھ تہِ چھُ امیُک اثر پیومُت، اور سُنی مُسلمانن ہٕنٛدۍ تہِ چھِ واریاہ کینٛہہ یِم زن یا اتھ تماشہٕ چھِ وٕچھان، یا اتھ امہِ کِس غمس منٛز غم چھِ محسوٗس کران، یا امہِ خٲطرٕ مجلس یا یِہنٛزنٕے مجلسن منٛز شرکت چھِ کران، یا علیحدٕ مجلس چھِ برپا کران۔ مگر حقیٖقتس منٛز چھُ یہِ اصلس منٛز کُہُنٛد؟ یہِ چھُ شیعہن ہُنٛد، یعنی یِم رسوٗم رِواج۔ تہٕ سُنی مُسلمانن چھُنہٕ اتھ سۭتۍ کانٛہہ تہِ تعلق کینٛہہ۔ سُنی مُسلمان چھِ دپان، یُس یہِ چھُ، یِتھے کٔنۍ اتھ رٮ۪تس منٛز کیٛاہ چھِ دپان أسۍ، سُہ وگرٕ کران ٲسۍ باقٕے چیٖز، یہِ اوس شیعہ مکتبِ فکرُک اثر ییٚتہِ۔ حقیٖقت اوس نہٕ نتہٕ، یعنی سُنی مُسلمانن منٛز چھُنہٕ امیُک کانٛہہ تہِ تصوُر کینٛہہ۔ تمام سُنی مُسلمان چھِ دپان، یہِ چھُ ناجٲیز تہٕ حرام یِم رسوٗمات یِم زن محرم کِس ناوس پٮ۪ٹھ کرنہٕ چھِ یِوان۔ تہٕ تمام سُنی مُسلمان چھِ یہِ اتھ مُتعلق سٹینڈ تھاوان۔ یِتھے کٔنۍ بیٚیہِ تہِ چھِ واریاہ کینٛہہ اثر، یعنی اثرات شیعہن ہٕنٛدۍ مُسلمانن پٮ۪ٹھ پیٚمٕتۍ، یتھ منٛز زن مثال کے اردو ادب یُس زن چھُ، اردو لٹریچر یُس زن چھُ، یتھ منٛز زن مشہوٗر شٲعر غالب چھُ، میٖر انیس چھُ، تِم چھِ کیٛاہ اصلس منٛز، یا اکثر و بیشتر یِم زن آرٹ چھِ تہٕ ہُنر چھِ، چاہے تِم ڈرامہ چھِ، چاہے تِم یعنی امہِ بغٲر باقٕے یِم فنوٗن چھِ، فنوٗنِ لطیفہ چھِ، تِمن منٛز چھِ اکثر و بیشتر ایکٹِو کٕم؟ شیعہ۔ اور تَمہِ کُے اثر چھُ سُنی مُسلمانن پٮ۪ٹھ تہِ اور یِہنٛزن کِتابن منٛز تہِ لبنہٕ یِوان۔ اور تتھ منٛز یُس زن یہِ میٖر انیس چھُ یا غالب چھُ، یِم چھِ اصلس منٛز شیعہ۔ اور تِہُنٛدُے سونٛچ چھُ یہِ، یعنی سُنی مُسلمانن تہِ منٛز تہِ پتہٕ مُنتقل گژھان۔ اور یِتھے کٔنۍ ییٚمہِ ساتہٕ مغل بادشاہ ییٚتہِ ٲسۍ، مغل بادشاہن ہٕنٛدِس زمانس منٛز یُس جہانگیٖر اوس، جہانگیٖر سٕنٛدِس زمانس منٛز گٔے یور یعنی شیعہ مکتبِ فکرُک سونٛچ دٲخل۔ تہٕ تَمہِ پتہٕ ییٚمہِ ساتہٕ زن ہمایوں سٕنٛدِس زمانس منٛز، تَمہِ پتہٕ ہمایوں سٕنٛدِس زمانس منٛز، اور یُس ہمایوں اوس، ہمایوں سٕنٛدِ پتہٕ جہانگیٖر سٕنٛدِس زمانس، جہانگیٖر سٕنٛز یۄس زن خاندارِنۍ ٲس نوٗر جہاں، سۄ ٲس اصلس منٛز شیعہ ہٕے، ییٚمہِ کہِ وجہ سۭتۍ، اور سۄے ٲس حکوٗمت اصلس منٛز چلاوان۔ جہانگیٖر اوس پانہٕ، یعنی اتھ منٛز حکوٗمت چلاونس منٛز فیل، اور حکوٗمت ٲس اصلس منٛز چلاوان، سۄ ٲس تٔمۍ سٕنٛز خاندارِنۍ نوٗر جہاں۔ تہٕ ییٚمہِ کہِ وجہ سۭتۍ، یعنی پتہٕ یِم زن ییٚتہِ، اگرچہِ مغلیہ حکوٗمت ٲس سُنی حکوٗمت، مگر پتہٕ گٔے تَمہِ کہِ وجہ سۭتۍ، یعنی شیعہ رسوٗمات، یعنی سُنی آبٲدی تہٕ سُنی مُسلمانن منٛز تہِ عام۔ تہٕ یہِ چھُ وننُک مطلب بیٛاکھ اکھ چیٖز، یِم ماہِ محرمٕکۍ یِم زن، یعنی رسوٗمات چھِ، یِم چھِ اصلس منٛز شیعہ رسوٗمات، یِمن چھُنہٕ کانٛہہ سُنی رسوٗم، سُنی یعنی مکتبِ فکرس سۭتۍ کٕہٕنۍ تہِ تعلق۔ یہِ چھِ بیٛاکھ اکھ فرق سُنی تہٕ شیعہ مُسلمانن۔ اور بیٛاکھ اکھ یُس زن بُنیٲدی فرق چھِ سُنی تہٕ شیعہن درمیان، سُہ چھُ باغِ فدک۔ باغِ فدک، باغِ فدک چھُ کیٛاہ اصلس منٛز؟ ییٚمہِ ساتہٕ 7 ہجری منٛز نبی صلی اللہ علیہ وسلمو خیبر فتح کوٚر، خیبر ٲس مدینہ ہس نِش کینٛہہ دوٗر، یہوٗدٮ۪ن ہٕنٛز آبٲدی، یہوٗدٮ۪ن ہٕنٛز بستی۔ ییٚلہِ بستی مُسلمانو فتح کٔر یہوٗدٮ۪ن نِش، اور امہِ پتہٕ اتہِ اوس اکھ باغ اکھ، سُہ باغ اوس وقف۔ تتھ باغس یہِ کینٛژھا آمدنی نیران ٲس، سۄ آمدنی ٲس سٲرٕے گژھان خرٕچ کمہِ خٲطرٕ؟ تٔتھۍ باغس ٲسۍ باغِ فدک ونان۔ اور سُہ باغ اوس، باغس یۄس آمدنی کینٛژھا نیران ٲس، سُہ اوس خرٕچ گژھان، چوٗنٛکہِ نبی صلی اللہ علیہ وسلم ٲسۍ فُل ٹایم دعویٰ ورک کران۔ نبی صلی اللہ علیہ وسلم ٲسۍ پوٗرٕ، یعنی ٹایمس، سٲرسٕے ٹایمس دعوت دِوان، اور تِمن ٲس نہٕ پانہٕ محنت مشقت کرنہٕ خٲطرٕ کانٛہہ فرصت یِوان کینٛہہ۔ امہِ موٗجوٗب اتھ باغس یہِ کینٛژھا آمدنی یِوان ٲس، یہِ کینٛژھا یعنی پونٛسہٕ اوس یِوان یا یہِ کینٛژھا نیران اوس، سُہ اوس گژھان نبی صلی اللہ علیہ وسلمن تہٕ نبی صلی اللہ علیہ وسلم سٕنٛدِس اہل و عیالس پٮ۪ٹھ خرٕچ۔ اور بیٚیہِ ٲسۍ تتھ نبی صلی اللہ علیہ وسلم کران خرٕچ غربا تہٕ مساکیٖنن پٮ۪ٹھ، ضروٗرت مندن پٮ۪ٹھ۔ یہِ کینٛژھا اتھ باغس نیرِ ہا۔ اکھ باغ اوس تتہِ امہِ خٲطرٕ۔ أتھۍ چھِ ونان باغِ فدک۔ یہِ اوٚتام چھِ سٲری مانان۔ ییٚمہِ ساتہٕ نبی صلی اللہ، اوٚتام چھِ شیعہ تہِ تہٕ سُنی تہِ اتھ پٮ۪ٹھ متفق کہِ یِہوٚے دٔلیٖل ٲس۔ اور ییٚمہِ ساتہٕ نبی صلی اللہ علیہ وسلمن ہُنٛد انتقال چھُ سپدان، نبی صلی اللہ علیہ وسلمن ہُنٛد انتقال سپدن پتہٕ چھُ حضرت فاطمہ رضی اللہ عنہا یِوان حضرت ابو بکر صدیق رضی اللہ عنہس نِش، یِم زن وقتٕکۍ حکمران چھِ آسان۔ ییٚلہِ تِم یِوان چھِ، تِم چھِ بیان کران یِمن، یُس یہِ باغِ فدک، یہِ کٔرِو حظ اسہِ منٛز تقسیٖم۔ ابو بکر صدیق رضی اللہ عنہ چھُ یِمن فرماوان کہِ نبی صلی اللہ علیہ وسلمو چھُ فرمومُت، یِم انبیاء کرام چھِ آسان، انبیاء کرامن ہُنٛد چھُنہٕ کٕہٕنۍ تہِ چیٖز علمہٕ بغٲر تقسیٖم یِوان کرنہٕ۔ انبیاء کرامن ہٕنٛز وراثت چھِ صرف علم، سۄے یوت چھِ تقسیٖم یِوان کرنہٕ۔ باقٕے انبیاء کرامن یہِ کینٛژھا چھُ آسان، سُہ چھُ اُمتس ٹرانسفر گژھان، سُہ چھُنہٕ پتھ کُن، یعنی تِہنٛدِس اولادس ٹرانسفر گژھان کینٛہہ۔ یہِ فرمایو نبی صلی اللہ علیہ وسلمو حدیث۔ تِکیازِ مقصد کیٛاہ اوس؟ مقصد اوس، نتہٕ چھِ عام طور یِم زن اپُزۍ حکمران چھِ آسان، اپُزۍ یِم زن نبوتٕکۍ دعویٰ کرن وٲلۍ چھِ آسان، تِم کیٛاہ چھِ؟ تِم چھِ پننٮ۪ن اہل و عیالس اور بیٚیہِ یعنی اولادن خٲطرٕ یعنی دولتُک سلسلہٕ جٲری کران۔ کِتھ کٲٹھۍ؟ نبوت کہِ دعویٰ سۭتۍ۔ ییٚلہِ نبوتُک دعویٰ چھِ تِم کران، امہِ پتہٕ چھُ ہُمن یعنی کماونُک اکھ ذٔریعہٕ بنان تِہنٛدٮ۪ن اولادن اور تِہنٛزن جنریشنن۔ مگر اسلامن چھُ دوٚپمُت، ییٚمہِ ساتہٕ پیغمبر چھُ آسان، تٔمۍ سُنٛد کانٛہہ تہِ چیٖز چھُنہٕ تٔمۍ سٕنٛدٮ۪ن اولادن منتقل گژھان کینٛہہ۔ یہِ چھُ اَمی موٗجوٗب تاکہِ اَمہِ سۭتۍ ما گژھِ لُکن منٛز کرپشنُک تہٕ دھاندلی ہُنٛد تصور پٲدٕ اور پننِس خاندانس فٲیدٕ واتناونُک ذہنیت ما گژھِ پٲدٕ۔ امہِ موٗجوٗب، یہِ ذہنیت نِش بچنہٕ موٗجوٗب آو اسلامس منٛز امی موٗجوٗب اہلِ بیتن زکوٰۃ تہِ حرام قرار دِنہٕ۔ زکوٰۃ تہِ دوٚپُکھ اہلِ بیتن چھُنہٕ جٲیز کینٛہہ۔ یہِ چھُ امی موٗجوٗب تاکہِ بیٛاکھ ما سمجھِ، پیغمبرو کوٚر پننِس اہل و عیالس خٲطرٕ اکھ کماونُک اکھ ذٔریعہٕ کریٹ۔ امہِ موٗجوٗب۔ تہٕ یِہوٚے فرمو حضرت ابو بکر صدیق رضی اللہ عنہ حضرت فاطمہ رضی اللہ عنہس کہِ پیغمبر سٕنٛز چھَنہٕ وراثت منتقل گژھان کینٛہہ، پیغمبر سُنٛد چھُ صرف وراثت، سۄ چھِ آسان علم یۄس زن تقسیٖم چھُ گژھان۔ اور امہِ پتہٕ چھِ یِمن ابتداہس منٛز حضرت فاطمہ رضی اللہ عنہا یِم زن چھِ آسان، تِمن چھُنہٕ امیُک علمیت آسان کینٛہہ، تِم چھِ ابتداہس منٛز اتھ متعلق یعنی ناراض سپدان، تِمن چھُنہٕ میلان کینٛہہ۔ اگرچہ یُس یہِ باغ چھُ آسان، یہِ چھُنہٕ پننِس قبضس منٛز ابو بکر صدیق رضی اللہ عنہ پننہِ خٲطرٕ استعمال کران کینٛہہ، بلکہ تِم کیٛاہ چھِ یِمن ونان کہِ یہِ اوس نبی صلی اللہ علیہ وسلم سٕنٛدِس زمانس منٛز تہِ حکوٗمتس تحت، اور حکوٗمت اوس امیُک خرچہٕ، یہِ کینٛژھا اتھ پٮ۪ٹھ یعنی انکم یی ہا امہِ سۭتۍ، سُہ اوس خرٕچ کران تِم اہلِ بیتن پٮ۪ٹھ تہٕ غرباہن پٮ۪ٹھ۔ یِتھے کٲٹھۍ ابو بکر صدیق رضی اللہ عنہ دوٚپ یِمن برابر تی کہِ تی گژھِ برونٛٹھ کُن تہِ، یعنی یہِ یی نہٕ تۄہہِ منٛز بٲگراونہٕ کینٛہہ یہِ باغ کینٛہہ، بلکہِ امِچ یۄس آمدنی سۄ کرِ حکوٗمت تۄہی پٮ۪ٹھ خرٕچ، اہلِ بیتن پٮ۪ٹھٕے خرٕچ، بیٚیہِ یِمن پٮ۪ٹھ یِم غربا تہٕ مساکیٖن ضروٗرت مند ٲسۍ، تِمن پٮ۪ٹھ ٲس یِوان خرٕچ کرنہٕ، تِمنٕے پٮ۪ٹھ روزِ سُہ کنٹِنیو۔ یہِ چھُ بیٛاکھ اکھ بوٚڑ بار اختلاف سُنی تہٕ شیعہن درمیان، ییٚمہِ کہِ وجہ سۭتۍ شیعہ چھِ یہِ الزام لگاوان حضرت ابو بکر صدیق رضی اللہ عنہن کہِ تِمو کھیوٚو حق حضرت فاطمہ رضی اللہ عنہ۔ اور امہِ پتہٕ چھِ تِم دپان تِم بنے غاصب، تِم بنے غصب کرن وٲلۍ حضرت فاطمہ سُنٛد حق۔ تِم چھِ دپان یہِ کوٚر یِمو امہِ موٗجوٗب، تِکیازِ اگر یِمو امہِ ساتہٕ یہِ وراثت تقسیٖم کرے، تیٚلہِ ٲس تِمن حکوٗمت تہِ تقسیٖم کرٕنۍ، تیٚلہِ روزِ ہا نہٕ تِمن نِش پانس نِش پتہٕ حکوٗمت تہِ کینٛہہ۔ سُنی مُسلمان چھِ اتھ برعکس یہِ دپان کہِ یُس یہِ نمبر اکھ یہِ باغ یُس زن اوس، اگر یِہوٚے حقیٖقت آسہِ ہا، تیٚلہِ یِہوٚے باغ آو پتہٕ حضرت علی رضی اللہ عنہ سٕنٛدِس زمانس منٛز تہِ، تمہِ ساتہٕ کرِہن تیٚلہِ تِم پانے استعمال۔ تِم چھِ دپان، ییٚمہِ ساتہٕ ابو بکر رضی اللہ عنہ یہِ باغ دیُت نہٕ تِمن کینٛہہ حضرت فاطمہس، اس لیے تِمو کٔر یُس قانوٗنی وراثت چھُ، وراثتس متعلق یِم آیات چھِ قرآنس منٛز، تمِچ خلاف ورزی کٔر تِمو۔ اگر سُنی مُسلمان چھِ اتھ جواب دِوان کہِ اگر یِہوٚے حقیٖقت آسہِ ہا، اگر یِہوٚے حقیٖقت، تیٚلہِ علی رضی اللہ عنہ سُنٛد ییٚمہِ ساتہٕ دورِ خلافت آو، تمہِ ساتہٕ تہِ یہِ باغ اوس، تمہِ ساتہٕ تہِ کیازِ تھوٚو تِمو یِتھے کٲٹھۍ حکوٗمتس تحت؟ تِمو کیازِ کوٚر نہٕ تمہِ ساتہٕ یہِ تقسیٖم؟ اگر تُہۍ دپان چھِو یہِ کہِ ہُمو کٔر وراثتہٕ کٮ۪ن آیاتن ہٕنٛز خلاف ورزی، تیٚلہِ کٔر نہٕ علی رضی اللہ عنہ وراثتہٕ چٮ۪ن آیاتن ہٕنٛز خلاف ورزی۔ حالانکہ ابو بکر صدیق رضی اللہ عنہ کریاو نہٕ سُہ گۄڈنیتھ تہِ پننہِ ذٲتی، یعنی استعمال خٲطرٕ سُہ، یعنی تمہِ خٲطرٕ کریاوُکھ نہٕ سُہ مۄختص کینٛہہ، بلکہ یِمنٕے خٲطرٕ کریاوُکھ سُہ استعمال۔ یِم چھِ بُنیٲدی تِم چیٖز یِمن منٛز سُنی تہٕ شیعہن درمیان اختلاف چھُ، اور باقٕے کینٛہہ یِہُنٛد یُس تفصیٖل چھُ انشاءاللہ سُہ کرو أسۍ برونٛٹھ کُن۔ اور یہِ چھُ امہِ موٗجوٗب، مےٚ دوٚپ ابتداہس منٛز تہِ، یہِ